السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھِس اولاد سٕنٛدِ آسنہٕ کھۄتہٕ چھُ نہ آسنُے بہتر۔ خانٛدر کٔرِتھ چھُ أمۍ پنُن مول موج أتی ترٛوومُت تہٕ پانہٕ چھُ درٛامُت، قرض تہِ چھُن واریاہ کھولمُت۔ کِتھ کٔنۍ چھِ یہِ موج زارو قطار ودان؟ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برٛونٛہہ کُن کتھ۔ اولادس چھُ خانٛدر کوٚرمُت، قرضہٕ چھِ کھٲجمٕتۍ 6 لچھ رۄپیہِ تہٕ نیٚچوٗ چھُ ژوٚلمُت۔ سُہ چھُ گوٚمُت پننِس وطنس کُنتھ پننہِ زنانہِ سۭتۍ۔ سٮ۪ٹھاہ افسوٗسٕچ کتھ چھِ۔ تٔمِس بٲیِس چھُس یژھان ونُن، یہِ چھے موج ودان وٕنکیٚنس لہرِ، یہِ وٕچھ، أمِس چھِ لِور فیلیر چھےٚ یہِ۔ کیٛاہ دٔلیٖل، کیٛاہ حظ دٔلیٖل موجی؟ کیٛاہ دٔلیٖل؟ لڑکس حظ کوٚرُم خانٛدر زِٹھِس ہِوِس اولادس۔ تٔمۍ کٔر کٲم، سُہ روٗد رٮ۪تس کھنٛڈس، 2 رٮ۪تن اَتہِ تہٕ بس ژوٚل، تُجِن زنان۔ ژےٚ نِش چھا یِوان وٕنکیٚنس؟ نہ حظ، کِہیٖنۍ نہٕ۔ یے ماجہِ تھووُکھ 9 رٮ۪تن ڈٔمبِس منٛز، 9 رٮ۪تن ہیوٚت نہٕ کینٛہہ، ژٕ ہٮ۪ککھ نہٕ 9 سیکنڈن ہُنٛد حق نکھٕ مٲلِتھ۔ مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ، قدمن تل چھُ جنت۔ اگر خۄدایس پتہٕ چھُ دُنیاہس منٛز کانٛہہ، سُہ چھُ مول تہٕ موج۔ اگر مول تہٕ موج ونہِ نا، مےٚ ژےٚ تُلکھ سۄن بنے، تتھ بنی سۄن۔ اگر مول موج بددُعا اکھ کری نا، دُنیاہس منٛز یِکھ نہٕ ٹھٔٹھۍ کینٛہہ تہٕ ٲخرتس منٛز تہِ یِکھ نہٕ۔ سٮ۪ٹھاہ افسوٗس چھُ مےٚ گژھان یِتھٮ۪ن اولادن پٮ۪ٹھ۔ لِور پیشنٹ چھِ موج، پونٛسہٕ چھِنہٕ ضوٚرتھ آسان، پونٛسَے یوت چھُنہٕ آسان أکِس مٲلِس ماجہِ ضوٚرتھ۔ مٲلِس ماجہِ چھُ آسان اولاد سُنٛد سپورٹ ضوٚرتھ۔ خانٛدر چھُ کوٚرمُت، اولاد چھُنہٕ فون تہِ تُلان مٲلۍ سُنٛد تہٕ ماجہِ ہُنٛد۔ یہِ چھُ مول کران رنٛگہٕ کٲم۔ بٔڑِس اولادس چھُ کوٚرمُت خانٛدر آز برونٛٹھ 1.5 ؤری، 2 ؤری چھِ گٔمٕتۍ۔ 6 لچھ رۄپیہِ چھُ قرضہٕ اوٚنمُت، مٲلۍ ماجہِ اوٚنمُت قرضہٕ دُکاندارن نِش وازٕ سُنٛد، تہٕ نیٚچوٗ چھُ ژوٚلمُت۔ فی الحال کے طور پر چھِ سٮ۪ٹھاہ افسوٗسٕچ کتھ، سٲنۍ وادی کشمیر یتھ اگر ترٛٹہٕ تہِ پین، سُہ تہِ چھُ کم۔ اہن حظ، ترٛام اوٚنُم نا، ترٛام تہِ اوٚنُم وازُم۔ ژےٚ چھُے پانس لِور فیلیر؟ اہن حظ، آ۔ یہِ چھِ لِور فیلیر پانہٕ۔ تَتہِ چھَس مٲلَس پَتہ، تَتہِ چھِ مٲلَس پَتہ سٲرسٕے علاقَس اورٕ۔ یہِ بُڈٕ مول چھُ رنٛگ کرنہِ نیران وٕنکیٚنس، یہِ وٕچھ، پکھ یُکُن۔ یہِ بُڈٕ مول چھُ رنٛگ کرنہِ نیران، تٔمِس چھُس ونان، ژٕ چھُکھ مےٚ بوے۔ ماجہِ ہُنٛد 9 سیکنڈن ہُنٛد ہٮ۪ککھ، 9 رٮ۪تن ہُنٛد نہٕ کینٛہہ، 9 سیکنڈن ہُنٛد ہٮ۪ککھ نہٕ نکھٕ وٲلِتھ کِہیٖنۍ۔ تَمہِ پتہٕ ییٚمِس مطلب مےٚ دِ ژٕ نمبر رلٲوِتھ، وٕچھِو، مول موج چھُ فون کران، بچہِ چھُنہٕ فونٕے تُلان، بوے چھُ فون کران، رشتہٕ دار چھِ فون کران۔ ایٹ لیٖسٹ دِ نظر یِمن مٲلِس ماجہِ۔ رۄپیے یوت چھُنہٕ سورُے۔ دُنیاہَس منٛز چھُنہٕ رۄپیہِ، ییٚمِس اولاد سُنٛد چھُ ضوٚرَتھ، بیٚیہِ چھُکھ زیُٹھ اولاد۔ بہٕ چھُس وَنان اللہ پاک کی قسم، اگر یِتھۍ چھِ آسان اولاد، بہٕ چھُس وَنان تیٚلہِ چھُ بے اولاد روزُن بہتر۔ وٕچھِو، یہِ چھُ فون کران، فونٕے چھُنہٕ بچہِ تُلان۔ کٲنٛسہِ ہُنٛد چھُنہ فون تُلان؟ نہ، نہ، کٲنٛسہِ ہُنٛد نہٕ۔ وٕچھِو تُہۍ، یہِ ویٖڈیو کٔرِو شِیر تاکہِ یہِ واتنٲیِو تِمن اولاد یِم ونان چھِ، مےٚ چھُنہٕ اولادٕے، تِم چھِ ودان آسان، خۄدایس کُن کران زارٕ پار، اسہِ دِتہٕ اولاد۔ اے، مےٚ چھُ باسان، امہِ کھۄتہٕ چھُ بے اولادٕے بہتر، اگر اولاد آسہِ پتہٕ یُتھ۔ نتہٕ گژھِ یہِ اللہ تعالیٰ دیُن یِتھِ اولاد کھۄتہٕ، بہٕ کیٛاہ ونہٕ تۄہہِ، اللہ تعالیٰ کٔرنس رحم، بس بہٕ ونس کِہیٖنۍ، مےٚ چھُ بوے۔ اے، یہِ وٕچھ موج کوٗتاہ چھے ودان وٕنکیٚس، وٕچھ۔ ییٚمۍ سٕنٛدۍ ٲسہٕ، دُعا کٔرۍزٮ۪س، بس بہٕ وَنَے نہٕ کینٛہہ، ژٕ کٔرۍزٮ۪س وۄنۍ دُعا کٔرۍزٮ۪س۔ ژٕ کیٛازِ چھَکھ وۄنۍ ودان؟ ہا؟ قرضہٕ کوٗتاہ چھُ کھوٚتمُت قرضہٕ؟ واریاہ قرضہٕ چھِ مےٚ، 6-7 لَچھ۔ 6-7 لَچھ۔ کوٗتاہ چھُ قرضہٕ کھوٚتمُت؟ 6 لَچھ حظ۔ یہِ کَتھ پٮ۪ٹھ کوٚروٕ قرضہٕ تۄہہِ؟ أمۍ سٕنٛدِس خانٛدرَس پٮ۪ٹھ۔ ٹھیٖک، سُہ کٔمۍ کوٚر قرضہٕ، کٔمۍ ووٚن؟ قرضہٕ کوٚر أسۍ تہِ، أمۍ تہِ۔ دوٚپُن، بہٕ والہٕ پانہٕ نکھٕ۔ ٹھیٖک۔ بہٕ چھُس کٲم کران، بہٕ والہٕ نکھٕ۔ ٹھیٖک۔ بس أسۍ تہِ کرو، أسۍ تہِ کرو، أسۍ تہِ۔ چون تہِ چھُنہ فونٕے تُلان؟ کِہیٖنۍ، ٹوٹل۔ چون چھےٚ موجی تُلان فون؟ نہ، کِہیٖنۍ نہٕ، کِہیٖنۍ۔ وٕچھ اوٚش، تُلان نزدیٖکَن، وٕچھ اوٚش۔ کِہیٖنۍ نہٕ، کٲنٛسہِ ہُنٛد نہٕ۔ ییٚمِس ماجہِ ہُنٛد یہِ اوٚش قطرٕ، أکہِ یہِ اوٚش قطرٕ، ییٚکہِ یہِ وٕچھ، أکہِ یہِ اوٚش قطرٕ، یہِ وٕچھ۔ انصاف ما یی ژےٚ؟ ییٚمِس مٲلِس ماجہِ نِش تہِ نظر۔ بہٕ یژھٕ نہٕ چون نہ ناو ونُن، نہ اتا پتا ونُن، مگر سٮ۪ٹھاہ افسوٗسٕچ کتھ چھِ، مےٚ چھُ صُبحٲے 8 بجہِ پٮ۪ٹھ اکھ مول تہٕ موج انتظار کران دروازس پٮ۪ٹھ۔ مُدثر صٲب، اسہِ حظ چھُ اولادن ترٲومٕتۍ، بٔڑۍ اولادن، بیٚیہِ چھُ بوٚڑ اولاد۔ خانٛدر کٔرِتھ ہسا درٛاو، أسۍ ترٲوِن أتنی سرِ راہ۔ 6 لچھ رۄپیہِ ہسا چھِ قرضہٕ۔ وۄنۍ ونہٕ نہٕ بہٕ تٔمۍ سُنٛد ناو، یِمن نِش چھُ فوٹو تٔمۍ سُنٛد۔ بہٕ چھُس نہٕ یژھان، اللہ تعالیٰ رٔچھِن، سُہ چھُ مےٚ بوے۔ بہٕ چھُسے ژےٚ ونان، ایز اے بوٚڑ بوے ٲسۍتھٕے۔ مےٚ چھَنہٕ پتہ ژٕ چھُکھا مےٚ لۄکُٹ، ژٕ چھُکھا مےٚ بوٚڑ، مگر بہٕ سمجھتھ ژٕ لۄکُٹ بوے۔ تٔمِس اوس خانٛدر، تٔمِس ٲس لو میریج وو میریج، تٔمِس سۭتۍ کِہیٖنۍ۔ ژےٚ کوٚرتھا سُہ خانٛدر پانَے؟ اَصٕل پٲٹھۍ۔ پانَے ایرینج میریج چھُ اوس کوٚرمُت۔ چلو، اللہ تعالیٰ ہَس پٮ۪ٹھ چھُس وَنان بہٕ تیٚلہِ، یِتھٮ۪ن اولادَن کھۄتہٕ چھُو تِم بے اولاد بہتر، یِم وَنان چھِ، اَسہِ چھُنہٕ اولادٕے زیومُت۔ مےٚ چھُ باسان، تیٚلہِ چھُو بہتر تِم بے اولاد۔ اللہ تعالیٰ ہَس پٮ۪ٹھ چھُ یِتھیو اولادو کھۄتہٕ۔ یہِ وٕچھِو مول، بے بس مول۔ ژٕ چھُکھ وٕنہِ تہِ کامہِ نیران، رنٛگ کامہِ؟ اہن حظ، رنٛگ کامہِ نیران وٕنہِ۔ گرٕ کُس چھُو چلاوان؟ گرٕ چلاوان بٕے۔ بہٕ تہِ بیٚیہِ لۄکُٹ بوے۔ بیٚیہِ لۄکُٹ بوے۔ أمِس چھُ لۄکُٹ بوے ہُہ کیٛاہ، یِم چھِ رنٛگ کٲم کران دۄشوَے۔ اہن حظ، أمِس حظ چھِ تھر تھر حظ، أمِس کیٛاہ دٔلیٖل؟ یہِ تہِ چھُ بٮ۪مار۔ ییٚمِس چھِ ریٖح ہار۔ تہٕ ییٚمِس مٲلِس چھُس ریٖح ہار، ییٚمِس چھِ لِور فیلیر۔ أمِس کوٗتاہ لگان رٮ۪تس؟ أمِس چھِ لگان 5-5، 6-6 ساس، 8-8 ساس۔ ٹھیٖک۔ یہِ چھا لِور فیلیر؟ یہِ چھِ لِور فیلیر۔ أمِس چھِ موج چھِ لِور فیلیر۔ تُہۍ وٕچھ ماجہِ ہُنٛد فون یُس نہٕ اولاد تُلہِ، بٲے سُنٛد فون یُس نہٕ اولاد تُلہِ، مٲلۍ سُنٛد فون یُس نہٕ اولاد تُلہِ۔ کَتہِ اَنہِ، کَتہِ ہُہ کیٛاہ کَرِ مےٚ، یہِ کیٛاہ کَرِ؟ بیٚیہِ چھُ یہِ چھُ پانہٕ دوا سۭتۍ پٮ۪ٹھ، أمِس چھُ پانہٕ آسان تھر تھر، ییٚلہِ ہیٚرِ چھُ گژھان نیٚبٕرۍ کِنۍ تَتھ تاپہٕ کرٛایہِ منٛز وٕنکیٚن۔ ژٕ کیٛازِ چھَکھ وۄنۍ وَدُن ہٮ۪وان؟ خۄداے چھُنا، خۄداے چھُ بوٚڑ تہٕ تھوٚد۔ دَپے أمِس، دَپٮ۪س، بیٚہہ ژٕ، بہٕ کَرٕ پانَے۔ پَتھٕے یِم۔ ٹھیٖک۔ دَپٮ۪س، بہٕ کَرٕ پانَے، بیٚہہ ژٕ گٔلِتھ، ژٕ چھُکھ بٮ۪مار، یہِ چھُ بِچور نیران یِتھَے کٔنۍ۔ دَپان، ییٚمِس وَنیٛاو مٲلِس اولادٕے، بوٚڑ اولادٕے، دَپٮ۪س، ژٕ کر پانَے نیر، ژٕ بیٚہہ گَرِ، ژٕ چھُکھ بٮ۪مار۔ ژٕ چھُکھ وٕنکیٚنَس تہِ نیران، یہِ چھُ نیران مول رنٛگ کامہِ، چھُ سُہ وٕنہِ نیران؟ اَدٕ کیٛاہ چھُ نیران بِچور وٕنہِ، وۄنۍ کیٛاہ کَرِ، کیٛاہ کَرِ؟ تھَے کَس بِچٲرِس کیٛاہ کَرِ؟ فون تُل نہٕ مےٚ زٕہٕنۍ تَنہٕ۔ نہ، نہ، کِہیٖنۍ نہٕ۔ دِوان چھُو کیٚنٛہہ پونٛسہٕ وونٛسہٕ؟ نہ، کِہیٖنۍ نہٕ، ٹوٹلی نہٕ کِہیٖنۍ۔ پونٛسہٕ نہ، ہا؟ چھُنہٕ دِوان کِہیٖنۍ۔ ڈبل پونٛسہٕ نہٕ دِوان؟ نہ، کِہیٖنۍ۔ 6 لَچھ رۄپیہِ چھا قرضہٕ؟ قرضہٕ بَرابر۔ کٔمۍ سُنٛد چھُ قرضہٕ؟ قرضہٕ چھُ ترٛامہٕ وٲلۍ سُنٛد۔ قرضہٕ چھُنہٕ، قرضہٕ چھُ کوٚرمُت اِکوَٹَے۔ یِمو یُتھُے خانٛدر چھُ کوٚرمُت، بَچَن چھُ ووٚنمُت، وَلہٕ بہٕ تہِ والہٕ نَکھٕ، پَتہٕ والو ہٮ۪متو سٮ۪متو کَرو، نَکھٕ والو یہِ قرض۔ اَسہِ نہ حظ اوس نہٕ۔ مگر یہِ قرضہٕ تھوٚوُتھ ژےٚ وۄنۍ یِمَن، یِم کَتہِ والَن یہِ قرضہٕ نَکھٕ؟ اَسہِ نہ حظ اوس آسان کٲنٛسہِ ہُنٛدُے قرض، سۄ چھِ تَتہِ سارنٕے پَتہ۔ اَسہِ چھُ بِجلی فیٖس تہِ یِتھَے کٔنۍ، سُہ چھُ بَرنَے۔ ترٛامہٕ وٲلۍ سُنٛد قرضہٕ چھُ، وازٕ سُنٛد چھا قرضہٕ؟ اَہَن حظ، چھُنہ وازٕ سُنٛد تہِ قرض۔ کوٗتاہ کال گوٚو خانٛدرَس؟ تٔمِس حظ چھُ ترٛیٚیِم ؤری لگ بگ وۄنۍ چلان یہِ۔ ترٛیٚیِم ؤری۔ سٮ۪ٹھاہ افسوٗس چھُ مےٚ اللہ پاک کہِ قسم، بہٕ چھُس وَنان بس، یِم بے اولاد چھُو، شُکُر کٔرۍزیو خۄدایَس کُنَتھ، اللہ تعالیٰ ہَس پَتہٕ چھُ وَنان، اگر یُتھ اولاد آسہِ، تیٚلہِ چھُنہٕ، یہِ چھُ انفارچُنیٹ کَتھ سٲنِس وادی کشمیٖرَس خٲطرٕ۔ برونٛٹھ کَنہِ مےٚ ییٚمِس دوٚپنَس فونَس پٮ۪ٹھ ووٚن، دوٚپُس، یُتھ اولاد گوٚژھ نہٕ، یا یُتھ مول موج گوٚژھ آسُن۔ اچھا، تٔمی ووٚن یُتھ مول موج گژھِ نہٕ آسُن۔ تٔمی چھُ ووٚنمُت اولاد نہٕ، یُتھ مول موج گژھِ نہٕ آسُن۔ آ، یہِ گوٚژھ نہٕ آسُن، اگر یہِ بیٚیہِ کٲنٛسہِ آسہِ ہا، تٔمۍ آسہِ ہا یہِ مورمُت، یہِ مول موج۔ اگر یہِ بیٚیہِ کٲنٛسہِ آسہِ ہا؟ تٔمۍ آسہِ ہا یہِ مورمُت۔ تٔمۍ آسہِ ہا یہِ مورمُت، یہِ مول موج۔ یُتھ مول موج گوٚژھ نہٕ کٲنٛسہِ آسُن۔ سٮ۪ٹھاہ افسوٗس چھُ مےٚ گژھان اللہ تعالیٰ ہَس پَتہٕ۔ یہِ ویٖڈیو کٔرِو شِیر، یہِ واتنٲیِو تِمَن اولاد والٮ۪ن تانٮ۪تھ، یِمَن نہٕ اولاد چھُ کِہیٖنۍ، یِم وَنان چھِ، اَسہِ ہا چھُنہٕ اولاد کِہیٖنۍ تہٕ خۄدایَس کَران منٛگہٕ منٛگ۔ مےٚ چھُ باسان تیٚلہِ شُکُر چھُ خۄدایَس کُن، تۄہہِ چھُو نہٕ اولاد۔ اللہ تعالیٰ سوٗزنو اولادِ صالحہ سارنٕے، یِم تہِ ویٖڈیو وٕچھَن وٲلۍ چھِو۔ یہِ چھِ وادی کشمیٖرَس منٛز یَتھ پِروارِ ہُنٛد درجاو دِنہٕ۔ تَتھ منٛز چھُس بہٕ یِژھے حالات چھِ خبر کۭژاہ۔ بہٕ کَرٕ ہا نہٕ یہِ سٹوری کینٛہہ، پَسنٛد چھُم نہٕ گژھان۔ بہٕ کیٛاہ واتناو تۄہہِ تانٮ۪تھ؟ بہٕ چھُس وَنان کشمیٖریت چھےٚ زِندہ باد، مگر کٔشیٖرِ ہٕنٛز حالات چھِ وٕنکیٚنَس تِژھ۔ صُبحَس چھِ مےٚ یِم 7 بَجہِ آمٕتۍ، دروازَس پٮ۪ٹھ چھُ ٹھُک ٹھُک گژھان۔ ہے، بہٕ حظ چھُس اَکھ مول موج، اَسہِ حظ چھِ اولاد، نہ حظ چھُنہٕ فون تُلان۔ سُہ حظ چھُ ییٚتہِ کُنہِ آستان چھُ، تور چھَس بہٕ تٔمۍ سٕنٛدِ خٲطرٕ گٔمٕژ، ریٖشی سُنٛد گٔیَس، تَتہِ نیوٗم دان تہٕ مگر خۄدا۔ چانہِ موٗجوٗب چھُنہ، ییٚمہِ ماجہِ چھُنہ چانہِ موٗجوٗب ریٖشی سُنٛد چھُ کھٔژمٕژ، ژٕ ییٚلہِ نہٕ بَچے چھُس اوسمُت زٮ۪وان، دَپان دان چھُم لیوٗمُت، کوٚت کوٚت چھَس کھٔژمٕژ، مےٚ گژھِ بَچہٕ زٮ۪وُن۔ پَتہٕ تھٲومَس تَتہِ کَٹھ، نیوٗمَس کَرُن پھُل گٲڑۍ، ٹاٹا گٲڑۍ۔ لٔے میٛانہِ پاک پروردگارا۔ لوگُس تَتہِ۔ پَتہٕ چھُن کَٹھ نیوٗمُت أمۍسٕے اولاد سٕنٛدِ موٗجوٗب۔ تٔمِس چھِ پَتہ۔ ژےٚ اوسُے نا اولادٕے زٮ۪وان گۄڈٕ؟ نہ کِہیٖنۍ نہٕ، مےٚ اوس نہٕ بَچے نہٕ گۄڈٕ، یہِ چھُ مٔنٛگۍ مٔنٛگۍ مےٚ اوٚنمُت۔ پَتہٕ چھُ یِہوٚے بَچہٕ مٔنٛگۍ مٔنٛگۍ زامُت۔ خۄدایا چھُم موٚنٛگمُت، خۄدایا چھُم ہیوٚتمُت مٔنٛگۍ مٔنٛگۍ۔ سُے اولاد چھُ وٕنکیٚنَس ییٚمہِ سٕنٛدِ موٗجوٗب ییٚمۍ دان چھِ لیٖمٕتۍ، دَپان بہٕ ٲسٕس کھسان دۄہَے ریٖشی سُنٛد، مےٚ گژھِ اولاد دیُن خۄدا۔ تَمہِ پَتہٕ چھُنس خۄداے نہٕ کہِ یِہوٚے اولاد، اللہ تعالیٰ دِنس، سُہ چھُ مےٚ پَننُے بوے۔ بہٕ وَنہٕ نہٕ تٔمِس خلاف تہِ کانٛہہ غلط الفاظ، سُہ چھُ پَنُن بوے، اللہ تعالیٰ کٔرنَس ہدایت۔ بس میٛٲنۍ چھَس رِکویسٹ اَکٲے، مٲلِس ماجہِ کر خدمت۔ پونٛسو رٔنٛگۍ نہٕ کینٛہہ، ضروٗری چھُنہٕ پونٛسو رٔنٛگۍ۔ اگر ژٕ خٲلی تہِ آسکھ مٲلِس ماجہِ نِش، یِمن چھِ ستھ چٲنۍ۔ تہٕ ویٖڈیو کٔرۍزیو شِیر۔ وٕچھِو تُہۍ سٲنِس وادی کشمیٖرس منٛز کٕم حالات چھِ۔ ویٖڈیو کٔرۍزیو شِیر، پنٕنۍ پنٕنۍ راے لیکھزیو کمنٹ سیکشنس منٛز۔ ژٕ کیٛازِ چھَکھ وۄنۍ وَدُن ہٮ۪وان؟ ہاں؟ ژےٚ کوٗتاہ کال گوٚو، أمِس کوٗتاہ کال گوٚو لِور فیلیر؟ کوٗتاہ کال گوٚس؟ ترٛیٚیِم، تَنہٕ پٮ۪ٹھے گوٚو یہِ، ینہٕ پٮ۪ٹھ سُہ ژوٚل؟ آ، تَنَے نہ۔ یُتھُے سُہ ژوٚل، تَمہِ وِزِ اوس خانٛدر کوٚر نہ مےٚ۔ نہ، نہ، خانٛدر کوٚر تہٕ بس۔ خانٛدر چھُ کوٚرمُت تہٕ اَمہِ پَتہٕ چھُ أمِس یہِ لِور فیلیر گوٚمُت۔ تٔمِس ٲس بیٚیہِ پَتہ، وٕنکیٚنَس چھِ مٲلِس ماجہِ، خاص طور ییٚمِس ماجہِ چھِ میٛٲنۍ ضوٚرَتھ۔ تٔمِس اوس تٔتھۍ، تٔمِس حظ چھِ پَے سٲرٕے أمِس۔ ہاں؟ ژٕ وٕچھ، تٔمِس ٲس پَتہ، وٕنکیٚنَس چھِ مےٚ أمِس ماجہِ چھِ میٛٲنۍ ضوٚرَتھ، یہِ چھِ لِور فیلیر۔ یہِ موج ترٛاوٕنۍ وٕنکیٚس سرِ راہ۔ کیٛاہ بَنہِ یَتھ خۄدایا؟ اَدٕ ترٛٹہٕ نَے پٮ۪نہٕ، اَدٕ کیٛاہ پٮ۪نو ییٚتہِ؟